ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى في كتابه: قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له، وبذلك أمرت وأنا أول المسلمين. صدق الله تعالى العلي العظيم. وقال جل وعلا: إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. ایمان والو، سٲری تعریف و تمجید، تسبیحات و تہلیلات خطبہٕ کِس ابتداہس اندر اللہ جل وعلا سٕنٛدِ خٲطرٕ، ییٚمۍ اللہ تعالیٰ ہن اسہِ ایمان انن والٮ۪ن، تٔمۍ سٕنٛز وحدانیت مانن والٮ۪ن، تٔمۍ سٕے برونٛٹھ کنہِ سجدٕ کرن والٮ۪ن، تٔمۍ سٕے برونٛٹھ کنہِ ربوبیت، الوہیت تہٕ اسماء اللہ الحسنیٰ و صفاتہ العلیٰ ہس پٮ۪ٹھ یقین تھاون والٮ۪ن، کہِ یِم سٲری چھِ رۄب سٕنٛدِ خٲطرٕ خاص، تِہنٛدِ خٲطرٕ چھِ آز خوشی۔ الحمدللہ رب العالمین۔ عید الاضحیٰ خوشی، مگر یاد چھُ تھاوُن ایمان والٮ۪و، ایمان والٮ۪ن، مسلمانن، نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتین ییٚمہِ ساتہٕ خوشی چھِ آسان، تمہِ ساتہٕ تہِ آو اسہِ نمازِ سۭتی ابتدا کرنُک حکم کرنہٕ، یعنی عید الفطر خوشی ہُنٛد آلو۔ مگر کیٛاہ نماز پٔرِو سا گۄڈٕنیتھ، عیدینن ہٕنٛز نماز یۄس أسۍ پران چھِ عید الفطرس اندر گۄڈٕنیتھ، اور آز تہِ چھِ خوشی، یہِ کمہِ سۭتۍ چھِ شروع گژھان؟ نماز پرنہٕ سۭتۍ۔ اور ییٚلہِ مسلمانن تکلیف چھُ آسان، غم چھُ آسان، مصیبت چھُ آسان، اسہِ چھُ گرس منٛز گُزران کانٛہہ، تمہِ ساتہٕ کیٛاہ کٔرِو حظ؟ نمازِ جلدی، نمازِ جنازٕچ، صلاۃ الجنازہٕچ۔ فسبحان اللہ العظیم۔ یا ایھا الذین آمنوا، یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ، ان اللہ مع الصابرین۔ اے ایمان انن والو، مدد کٔرِو اختیار صبر کرنہٕ سۭتۍ، بیٚیہِ نماز ادا کرنہٕ سۭتۍ۔ یعنی اتٮ۪ن تہِ آو سورۃ البقرہ اندر مصیبت وِزِ، غمہٕ وِزِ نمازِ ہُنٛد تلقین کرنہٕ۔ وننُک مراد چھُ ایمان والو، مسلمانن خوشی ٲسِن، نماز چھِ تتھ برونٛٹھ کنہِ آسان۔ مسلمانن تکلیف و غم ٲسِن، نماز چھِ تتھ ابتداہس اندر آسان۔ اوے ییٚمہِ ساتہٕ سردار نبی مختار محمد ابن عبداللہ صلی اللہ علیہ وسلم ییٚمہِ دُنیا تشریف فرماوان ٲسۍ، ییٚمہِ ساتہٕ تِمن ٲخری لمحات یتھ دُنیاہس اندر ٲسۍ، تمہِ ساتہٕ تہِ دِتُکھ صحابن آلو، الصلاۃ، الصلاۃ وما ملکت ایمانکم۔ صحابو، میانیو اُمتیو، نمازِ ہُنٛد تھٲیزیو خیال، نمازِ ہُنٛد تھٲیزیو خیال۔ بیٚیہِ یِم تُہنٛدۍ غلام چھِ آسان، زر خریدٕ مرد و زن چھِ آسان، تِہُنٛد تھٲیزیو خیال، تِمن سۭتۍ ٲسۍزیو رحمُک پہلو کران۔ بہرحال ایمان والو، آز تہِ چھُ عید الاضحیٰ خوشی ہُنٛد موقعہٕ۔ أسۍ مسلمان چھِ نماز ادا کران۔ اللہ تعالیٰ ہن کوٚر پننِس نبی کریم علیہ السلامس حکم، فصل لربک، پننِس رۄب سٕنٛدِ خٲطرٕ کر حظ نماز ادا، یا رسول اللہ صلی اللہ علیہ وسلم، وانحر، اور بیٚیہِ کر حظ قربٲنی، یعنی یہِ تہِ حظ چھے کرٕنۍ پننِس رۄب سٕنٛدِ خٲطرٕ۔ اور قل ان صلاتي، یِمن وَن حظ میانٮ۪ن بندن، پننٮ۪ن اُمتین، یا نبی اللہ، قل، وَن حظ یِمن، إن صلاتي، میٲنۍ نماز، یعنی نبی کریم صلی اللہ علیہ وسلم سٕنٛز نماز، إن صلاتي ونسكي، میون قربان کرُن، چاہے سُہ پتہٕ اوٗنٹ چھا کرُن یا لۄکٕٹۍ جانور چھا کرٕنۍ یا یِم تہِ ٲٹھن ہُنٛد جوڑٕ قرآنِ کریمن بیان کوٚر، تمِچ قربٲنی چھا دِنۍ۔ قل إن صلاتي ونسكي ومحياي ومماتي، میون زِندٕ روزُن اور میون مرُن، لله رب العالمين، یہِ چھُ اللہ رب العالمین سٕنٛدِ خٲطرٕ۔ اور ایمان والیو، ییٚمہِ ساتہٕ أسۍ رب چھِ ونان، ربس اندر چھِ آسان ترٛےٚ صفت دٲخل۔ اکھ گوٚو خالق، یعنی پٲدٕ کرن وول، مالک، یعنی أمۍ سٕنٛدِس ملکیتس اندر تُہۍ تہٕ بہٕ چھِ، اور مدبر، تدبیر کرن وول۔ کر چھُ آسمانس پٮ۪ٹھ سیٚزر تھاوُن، کر چھُ آسمانس پٮ۪ٹھ اوٚبُر تھاوُن، کر چھُ آسمان پٮ۪ٹھ شیٖن نٲزِل کرُن، کائناتس اندر کتٮ۪ن چھُ کیٛاہ کرُن، یہِ سورُے تدبیر کرن وول، مدبر چھُ، پلانر چھُ، پلاننگ کرن وول چھُ اللہ جل وعلا۔ اوے چھُ رب لفظس اندر خالق، بناون وول، مالک، ملکیت تھاون وول، بادشاہتس اندر ییٚمہِ سۭتۍ سورُے چھُ، اور تدبیر کرن وول، مدبر، یہِ چھُ ربس اندر معنی آسان۔ اور اوے کوٚر ربن بیان، لله رب العالمين۔ یہِ سورُے نمازو، قربٲنی، میون زِندٕ روزُن، میون مرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن وَن حظ، یہِ چھُ سورُے رب العالمین سٕنٛدِ خٲطرٕ۔ کٔمِس رب سٕنٛدِ خٲطرٕ؟ لا شريك له، تٔمِس ربس چھُنہٕ کانٛہہ شریٖک۔ لا شريك له، وبذلك أمرت، اور مےٚ پیغمبر کریم علیہ الصلوۃ والسلامس تہِ آو یِہوٚے حُکم کرنہٕ۔ قرآن کرن بیان، مےٚ تہِ ہسا کوٚر اللہ تعالیٰ ہن یِہوٚے حُکم، یعنی نبی کریم علیہ الصلوۃ والسلامس، کہِ تُہۍ تہِ نہ حظ گٔژھِو شرک کرٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ وأنا أول المسلمين، اور بہٕ چھُس مُسلمانو اندرٕ گۄڈٕنیُک۔ تہِ کیٛاہ مُراد چھُ؟ پرٛٮ۪تھ کُنہِ اُمتس اندر چھُ آسان پنُن پنُن پیغمبر گۄڈٕنیُک اسلام قبول کرن وول۔ ابراہیم صٲبن تہِ ووٚن پننہِ وقتہٕ یی، موسیٰ صٲبن تہِ ووٚن پننہِ وقتہٕ یی، وأنا أول المسلمين، بہٕ ہسا چھُسو مُسلمانو منٛز گۄڈٕنیُک۔ یعنی ییٚلہِ تہِ کانٛہہ نبی چھُ بنان، یُس تہِ رسول چھُ آسان، سُہ چھُ آسان پننِس اُمتس اندر گۄڈٕنیُک اسلام قبول کرن وول۔ اور تمہِ پتہٕ چھِ أسۍ ونان، ہے، اُمتیو اندرٕ کٔمۍ کوٚر گۄڈٕنیتھ اسلام قبول؟ یِتھ پٲٹھۍ تُہنٛدِس تہٕ میٲنِس اُمتس اندر، اُمت محمدیہ صلی اللہ علیہ وسلمس اندر اللہ تعالیٰ ہن یہِ تاج گوٚنٛڈ، یہِ عزت و وقار دیُت سانہِ ماجہِ حضرت خدیجہ رضی اللہ تعالیٰ عنہا۔ گۄڈٕنیتھ یُس اُمت محمدیہ صلی اللہ علیہ وسلمس اندر ایمان اوٚن، سُہ اوٚن سانہِ ماجہِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ گرٕ واجنہِ حضرت خدیجہ بنت خویلد رضی اللہ تعالیٰ عنہا ہن۔ غرض وننُک مُراد چھُ، یِہوٚے چھُ مُراد کہِ پرٛٮ۪تھ کانٛہہ پیغمبر چھُ پننِس اُمتس اندر گۄڈٕنیُک اسلام قبول کرن وول آسان۔ ایمان والیو، از چھُ عید الاضحیٰ، از چھُ عید الاضحیٰ۔ نبی کریم صلی اللہ علیہ وسلم اوس پننٮ۪ن صحابن ونان، إن أول ما نبدأ به من يومنا هذا، یۄس ہسا أسۍ گۄڈٕنِچ کٲم چھِ أزکہِ دۄہ کران، سُہ کیٛاہ چھُ کران؟ أن نصلي، أسۍ چھِ نماز ادا کران۔ یِتھ پٲٹھۍ تۄہہِ تہٕ مےٚ عید الاضحیٰ ہٕچ نماز ادا کٔر۔ ثم نرجع، تمہِ پتہٕ چھِ أسۍ واپس گژھان۔ فننحر، تمہِ پتہٕ چھُ قربان کران۔ فمن فعل هذا، ییٚمۍ شخصن یی کوٚر، یعنی گۄڈٕ پٔرٕن عیٖد سٕنٛز نماز اور تمہِ پتہٕ کوٚرُن قربان، ومن فعل هذا فقد أصاب سنتنا، تٔمۍ سٕے گوٚو سانہِ سُنت کہِ طریٖقُک ثواب میلیو تٔمِس شخصس۔ اور ییٚمۍ شخصن گۄڈَے قربان کوٚر، تمہِ پتہٕ آو عیٖد نماز پرنہِ۔ أتِچ روایت تہِ ٲس صحیح بخاریس اندر، بیٛاکھ روایت تہِ چھِ، فرماوان نبی کریم صلی اللہ علیہ وسلم، من ذبح قبل الصلاة، ییٚمۍ شخصن نمازِ عیٖدِ برونٛہٕے قربان کوٚر، فإنما ذبح لنفسه، تٔمۍ شخصن کوٚر پننہِ خٲطرٕ ذبح۔ معنی گوٚو ماز بٲگرووُن لوٗکن اندر، قربٲنی ہُنٛد نُسُک گوٚوُس نہٕ ادا۔ ہاں، صدقات و خیراتن اندر کُنہِ قٕسمُک صدقہ گوٚوُس ادا، مگر یُس قربٲنی ہُنٛد طریٖقہٕ چھُ اللہ تعالیٰ سٕنٛدۍ نبی صلی اللہ علیہ وسلم ہیٚچھنٲومٕتۍ، سُہ گوٚو نہٕ تٔمِس توٚتتھ تانۍ ادا، یوٚتتھ تانۍ نہٕ سُہ نماز پٔرِتھ اتھ قربانس کرِ۔ اور ومن ذبح بعد الصلاة، ییٚمۍ عیٖد نماز پتہٕ قربٲنی کٔر، فقد تم نسكه، تٔمۍ سُنٛدُے نُسُک یعنی قربٲنی ہُنٛد طریٖقہٕ گوٚو پوٗرٕ۔ وأصاب سنة المسلمين، اور مُسلمانن ہُنٛد طریٖقہٕ یُس چھُ، تَمیُک اجر میلہِ تٔمِس۔ سُے طریٖقہٕ کوٚر تٔمۍ شخصن ادا۔ ایمان والیو، سٲری چھِ أسۍ زانان پنُن سیدنا و خلیلنا ابراہیم علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ سُہ نمروٗد سٕنٛدِ علاقہٕ علاقہٕ أنٛدرٕ درٛاو، پننہِ آبٲیی اجدادن ہٕنٛدِ علاقہٕ أنٛدرٕ درٛاو۔ کمہِ موٗجوٗب؟ لا الہ الا اللہ، نعرۂ تکبیر، نعرۂ تہلیل، نعرۂ وحدانیت کہِ لحاظہٕ۔ ییٚمہِ ساتہٕ نمروٗدن، وقتٕکۍ بادشاہن، مشرکن تٔمِس خلاف سٲزش کٔر، ژٕ کیازِ چھُکھ ونان أکسٕے اللہ تعالیٰ سٕنٛز عبادت کٔرِو، رۄبس ورٲے یِم تہِ معبودانِ باطل چھِ، تِہنٛز عبادت چھنہٕ کرٕنۍ۔ اور ییٚمہِ ساتہٕ سختی أنِکھ حضرت ابراہیم علیہ الصلوۃ والسلامس، اور امہِ پتہٕ درٛاو امہِ علاقہٕ أنٛدرٕ، اور تمہِ پتہٕ کوٚرُن دعا، چونکہ تقریباً اوس واریاہ وٲنٛس، حالانکہ یہِ اوس پتہٕ ییٚمہِ ساتہٕ فلسطین ووت حضرت ابراہیم علیہ الصلوۃ والسلام، تمہِ برونٛہہ گۄڈٕ مصر، پتہٕ واپس، الی آخرہ، تقریباً ٲس 60 ؤری قریباً وٲنٛس وٲژمٕژ ابراہیم خلیل اللہ علیہ الصلوۃ والسلامس۔ بُجرٕچہِ زندگی اندر اوس دٲخل گوٚمُت، مگر اولادس نِش اوس محروم۔ اولاد سٕنٛز عطایگی ٲس نہٕ اللہ تعالیٰ ہن کٔرمٕژ۔ امتحان من جانب اللہ۔ تمہِ پتہٕ کوٚرُن دعا، تمہِ برونٛہہ تہِ اوس کران، رب ہب لی من الصالحین، ربا، مےٚ کر حظ صالح اولادو منٛز صالح اولاد، ولدا عطا۔ یہِ چھُ تھاوُن مُسلمانن یاد۔ بعض اوقات چھُ اسہِ اندر کانٛہہ دعا کران، دپان، نہ حظ، مولوی صٲبس اتھِ تہِ کرنو دعا، خطیب صٲبس اتھِ تہِ کرنو دعا، حافظ قرآنن اتھِ تہِ کرنو دعا، نیکن اتھِ تہِ کرنو، یِمن پٮ۪ٹھ أسۍ اہتمام چھِ یا یِمن متعلق أسۍ خیال چھِ، گُمان کران، یِم حظ چھِ نیک توحید وٲلۍ، تِمن اتھِ تہِ حظ کرنو دعا، عرب و عجم حظ کرنو دعا، مگر تیٚلہِ تہِ نہ حظ گٔے سٲنۍ مُراد پوٗرٕ۔ ایمان والیو، ابراہیم خلیل اللہ 60 ؤرین دعا کران، یا گۄڈٕنیتھ مٲنۍتو خاندرٕکۍ 15 16 ؤری، تھٲیتو 60 ؤری مُراد مثال، 60 ؤرین چھُ دعا کران ابراہیم علیہ السلام، دُہٕے چھُنہٕ رۄب کران قبوٗل۔ ابراہیم، ییٚمِس متعلق آو وننہٕ، انہ من الصالحین، سُہ ہسا چھُ صالح بندو اندر ابراہیم علیہ الصلوۃ والسلام۔ بہرحال، ییٚلہِ رۄبس برونٛٹھ کنہِ دعا کوٚرُن، 60 وُہٕرۍ کوٚر عمرِ ہٕنٛدِ اندر اللہ تعالیٰ ہن أمۍ سُنٛد دعا قبوٗل، فبشرناہ بغلام حلیم۔ امہِ پتہٕ آیہِ أمِس بشارت دِنہٕ، اے ابراہیم خلیل اللہ، اے ابراہیم صٲب علیہ الصلوۃ والسلام، أسۍ چھِ ژےٚ بشارت دِوان أکِس حلیم بچہٕ سٕنٛز، رُت نُندٕ بون بچہ، عقلہِ وول، شکلہِ وول، فہمہٕ وول، تدبر وول، تفکر وول بچہٕ، یُس چانہِ گرِ زٮ۪نہٕ وول چھُ، ییٚمِس ناو اوس پتہٕ اسماعیل علیہ صلوات اللہ تعالیٰ والتسلیم۔ فلما بلغ معه السعي، اور ییٚمہِ ساتہٕ ابراہیم صٲبس سۭتۍ پننِس گوٚبرِ سٕنٛدۍ دورٕ دوٗر شروٗع گوٚو، یعنی بچہٕ چھُ 13 وُہُر، بچہٕ چھُ 12 وُہُر، أتھۍ ارد گرد زندگی اندر پتہٕ برونٛہہ چھُ مول تھلہِ تھلہِ وٕچھان پننِس گوٚبرس، پننٮ۪ن پٔتمٮ۪ن تِمن 60 ؤرین، کہِ یہِ ہسا چھُ 60 ؤرین ہٕنٛدِ دُعہُک سبب اللہ تعالیٰ ہن بنوومُت۔ یعنی 60 ؤرین ہٕنٛدۍ دعا کٔرۍ رۄبن جمع اور یہِ نُندٕ بون گوٚبُر کوٚرنم عطا۔ اور قال یا بني، دوٚپنس، اے میانہِ کرٛیٚہنہٕ ماز کہِ کھانٹیا، اے میانہِ جگرٕ کہِ حصہ، اے میانہِ لۄکٹہِ گوٚبریا، إني أرى في المنام أني أذبحك۔ بہٕ ہسا چھُس خوابس اندر وٕچھان گوٚبریا، بہٕ ژےٚ قربان کران، بہٕ ژےٚ ذبح کران، بہٕ ژےٚ شراکھ ۂٹِس لاگان، اور یہِ چھُس رۄبہٕ سٕنٛدِ خٲطرٕ ژےٚ قربٲنی کران۔ خوابس اندر چھُم یِوان ہاونہٕ، چونکہ پیغمبر اوس، پننہِ خوابُک تعبیر اوس زانان کہِ رۄب چھُ مےٚ نِش مطالبہٕ کران حضرت اسماعیل صٲبنہِ ہٹِچ قربٲنی دِ پننِس رۄب سٕنٛدِس دربارس اندر۔ فانظر ماذا ترى، گوٚبرٕ میانیا، چون کیٛاہ خیالا چھُ اتھ معاملس متعلق؟ کرتھا رۄب سٕنٛدِ خٲطرٕ ذبح؟ قال يا أبت افعل، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ دوٚپُن، ابا جان، تُہۍ کٔرِو حظ تی، ییٚمیُک تۄہہِ حُکُم کوٚروٕ اللہ تعالیٰ ہن۔ 12 وُہُر بچہِ، 13 وُہُر بچہِ، یا اکثر روایتن اندر مؤرخینو لیوٚکھمُت، اصحاب السیرو لیوٚکھمُت، یہِ ہسا اوس 14 ؤری ٲس أمۍ سٕنٛز وٲنٛس، 14 ؤری ہیوٚر چھُنہٕ کٕہٕنۍ کھوٚتمُت، 14 وُہُر بچہِ۔ أزکہِ سونٛچہِ لحاظ یتھ أسۍ ونو، سیونتھس یا ایٹتھس پرن وٲلۍ سٕنٛز بچہِ سٕنٛز یۄس وٲنٛس چھِ آسان، امی وٲنٛسہِ ہُنٛد اوس اسماعیل علیہ الصلوۃ والسلام، نُندٕ بون یہِ بچہِ۔ اور دوٚپنس، يا أبت افعل، میانہِ ابا جان، تُہۍ کٔرِو حظ تی، ما تؤمر، ییٚمیُک ژےٚ حُکُم چھُے من جانب اللہ یِوان کرنہٕ، ستجدني إن شاء الله من الصابرين، ژٕ حظ لبکھ مےٚ ان شاء اللہ صبر کرن والیو اندرٕ۔ بہٕ نہ حظ کرٕ ہۄڑ تمہِ ساتہٕ، بہٕ نہ حظ ژلہٕ تمہِ ساتہٕ، بہٕ نہ حظ دِمہٕ کرٛٮ۪کہٕ تمہِ ساتہٕ، بہٕ حظ روزٕ رۄب سٕنٛدِس دربارس اندر ہوٚٹ تُہنٛدِ خٲطرٕ پیش کٔرِتھ، تاکہ تُہۍ کٔرِو مےٚ رۄب سٕنٛدِ خٲطرٕ ذبح، ییٚمیُک حظ تۄہہِ یا نبی اللہ و یا رسول اللہ صلی اللہ علیہ وسلم، یعنی چھُ پننِس مٲلِس کُن ونان، ییٚمیُک ژےٚ حُکُم چھُے آمُت کرنہٕ، تی کر حض یا ابراہیم علیہ السلام۔" فلما اسلما، ییٚلہِ دۄنوٕے قبوٗل کوٚر، مٲلۍ تہِ کوٚر قبوٗل ذبح کرُن، نیٚچوۍ تہِ کوٚر قبوٗل ذبح گژھُن، وتلہ للجبین، اور ڈیکہٕ وٲے ییٚمہِ ساتہٕ بۄن کُن ترٛووُن پنُن نیٚچوٗ، ونادیناہ ان یا ابراہیم، اسہِ دِژ آلو حضرت ابراہیم علیہ الصلوۃ والسلامس، آلو کوٚر ابراہیم علیہ الصلوۃ والسلامس، رۄبہٕ سٕنٛدِ طرفہٕ آیہِ منادی، قد صدقت الرؤیا، ژےٚ ہسا کوٚرُتھ پنُن خواب پوٗرٕ۔ یُس ہسا ژےٚ خوابس اندر اشارٕ آیاوٕے کرنہٕ، تتھ کٔرٕتھ ژےٚ صداقت، تتھ کوٚرُتھ ژےٚ پوٚز۔ انا کذالک نجزی المحسنین۔ رۄب دپان، أسۍ چھِ یِتھے پٲٹھۍ جزا دِوان احسان کرن والٮ۪ن۔ یعنی وُنہِ ٲس ۂٹِس پٮ۪ٹھ شراکھ لاگنَے، وُنہِ ٲسۍ گردنہِ شراکھ والنَے، وُنہِ اوس ذبح کرنَے۔ اور تاریخ تہِ چھِ یی لیکھان، ییٚمہِ ساتہٕ ذبح کرنُک ابتدا لگیو کرُن، مگر یپٲرۍ گٔے آلو کہ یا ابراہیم قد صدقت الرؤیا، ژےٚ حض کوٚرُتھ پنُن خواب پوٗرٕ۔ ان ھذا لھو البلاء المبین۔ اور رۄب دپان، یہِ ٲس واضح تہٕ نٔنۍ امتحان، واضح تہٕ نٔنۍ آزمٲیش حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ امہِ پتہٕ چھُ اسماعیل صٲب یِتھے پٲٹھۍ وُنہِ بۄنہٕ کنی، وفدیناہ بذبح عظیم۔ امہِ پتہٕ کوٚر اَسہِ فدیہِ یِمن اکھ بوٚڑ بارٕ ذبح، یعنی کبش، یُس اللہ تعالیٰ ہن جنتہٕ اندرٕ اننہٕ آمُت اوس، اور امہِ پتہٕ آو جبرائیل سٕنٛدِ ذٔریعہٕ ابراہیم صٲبس برونٛٹھ کنہِ، سُے برونٛٹھ کنہِ ترٛاونہٕ۔ کبش ؤنِتھ چھُ مُراد سُہ جانور ییٚمہِ سٕنٛز 2 ؤرین ہٕنٛز وٲنٛس آسہِ مُکمل گٔمٕژ، کٹہٕ سٕنٛز، ییٚمۍ 2 ؤری پنٕنۍ وٲنٛس آسن مُکمل کٔرمٕتۍ اور تمہِ پتہٕ آسہِ ترٛیٚیمِس منٛز زنٛگ ترٛٲومٕژ۔ عربیس منٛز چھِ تٔمِس کبش ونان، کاف با تہٕ شیٖن۔ یِہوٚے جانور آو اللہ تعالیٰ سٕنٛدِ طرفہٕ جبرائیل سٕنٛدِ ذٔریعہٕ پیش کرنہٕ ابراہیم علیہ الصلوۃ والسلامس۔ اور وترکنا علیہ فی الآخرین، اور اسہِ ترٛوو ابراہیم صٲبُن ذِکر پٔتمٮ۪ن یِنہٕ والٮ۪ن لوٗکن اندرٕ، یعنی از برونٛٹھ 2500، 3000 یا 5000 ؤری اوس، یا امہِ کھۄتہٕ کم بیش زیادٕ حضرت ابراہیم۔ مگر وٕنکیٚنس ییٚمہِ ساتہٕ أسۍ ابراہیم صٲبُن ذِکر چھِ کران اور وٕنکیٚس چھُ تازٕ گژھان سۄ یاد، زن چھُ وٕنکیٚسٕے یہِ واقعہ اسہِ برونٛٹھ کنہِ پیش گژھان۔ اور سلام علی ابراہیم، اور اکھ ترٛوو اسہِ یہِ قربٲنی ہُنٛد معاملہٕ تہِ یِنہٕ والٮ۪ن لوٗکن پٮ۪ٹھ، اور سلام ٲسِن حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ ایمان والیو، أزکہِ دۄہ یۄس ساروی کھۄتہٕ بٔڑ عبادت چھُ، سۄ چھِ یِہوٚے اللہ تعالیٰ سٕنٛدِس دربارس اندر عید الاضحیٰ ہٕچ نماز ادا کرنہٕ پتہٕ نحر، قربٲنی، ذبح للہ و فی اللہ کرٕنۍ۔ مگر یِہوٚے چھُ اختتام تہِ ییٚتھسن۔ یاد دہٲنی چھِ ییٚمہِ کتھِ ہٕنٛز ابتداہس منٛز کرٕنۍ کہِ ایمان والیو، تٔمۍ سٕنٛزٕے قربٲنی چھِ قبوٗل، ییٚمۍ سٕنٛز قربٲنی کرنہٕ وِزِ أمۍ سُنٛد عقیدٕ آسہِ درست۔ یہِ آسہِ راتھ تام لغیر اللہ کران، از کیٛاہ آسہِ أمِس وُنہِ تہِ لغیر اللہ عقیدٕ؟ اگرچہِ رۄب سٕنٛدی خٲطرٕ قربان کرِ، مگر امہِ پتہٕ آسہِ نہٕ عقیدے شرک دِلہٕ اندرٕ دوٗر گوٚمُت کِہیٖنۍ، تٔمۍ سٕنٛز نماز چھِ ضایع، تٔمۍ سُنٛد قربان چھُ ضایع، تٔمۍ سُنٛد تلاوت و حج بیت اللہ چھُ ضایع۔ ہاں، اگر کانٛہہ شخص 100 ؤرین تہِ شرکس پٮ۪ٹھ برابر روٗد، مگر توبۃ النصوحا کوٚرُن، گڑگڑاہٹ کٔرٕن اختیار، اللہ تعالیٰ سٕنٛدِس دربارس اندر گوٚو، اللہ تعالیٰ سٕنٛدِس دربارس اندر گوٚو عاجزی تہٕ انکسٲری کران کہِ رۄبا، ذلتٕچ زندگی ٲسٕس وُنیُک تام بسر کران، وۄنۍ بخشِو۔ اللہ تعالیٰ کرِ انشاءاللہ سورُے قبوٗل۔ اور یاد چھُ تھاوُن، قربٲنی جانور گژھِ حلال جانور، حلال پونٛسہٕ ہُنٛد آسُن، سُہ گژھِ رزقِ حلالُک آسُن، ییٚمہِ سۭتۍ یۄس دربارِ الہیس اندر قبوٗلیت و شرف تھایہِ۔ اور وبشر للمخبتین، بشارت دِ حض یا رسول اللہ، یِم عاجزی تہٕ انکسٲری آسن کران۔ مراد چھُ قربٲنی کٔر، نماز پٔر، یِہوٚے چھُ اختتام تہِ۔ بعض اوقات چھُ کٲنٛسہِ شخصس خیال آسان، دپان، ہتہٕ حض، اسہِ پٔر نماز، وۄنۍ چھُس قبوٗل پانس تام، اسہِ کوٚر قربان، قبوٗل کریا نہ کریا پانس تام چھُس، روزٕ تھایہِ، حج کوٚر، کرِ تہٕ کرِ، پانس چھُس وۄنۍ قبوٗل کرُن۔ نہ، نہ، کٲکہِ جار چھُنہٕ عبادت کٔرِتھ کرٕنۍ۔ عبادت کٔرِتھ چھُ بیٚیہِ تہِ تھاوٕنۍ عاجزی۔ یِتھ پٲٹھۍ تُہۍ تہٕ بہٕ عبادت کرنہٕ خٲطرٕ چھِ مکلف رۄب سٕنٛدِس دربارس اندر، عبادت کٔرِتھ چھِ أسۍ رۄب سٕنٛدِس دربارس اندر متمنی تہٕ مکلف امہِ خٲطرٕ عاجزی کرنس کہِ رۄبا، یہِ نماز حض کٔرۍزیو قبوٗل، یہِ قربان حض کٔرۍزیو قبوٗل۔ یعنی انسان روزِ دعا کران۔ ابراہیم صٲبن بنوو، اسماعیل صٲبن بنوو باجماعت دۄیو مالہِ پوتھرو کعبۃ اللہ، کعبۃ اللہ پوٗرٕ کران کران تہِ اور دعا ٲسۍ کران، ربنا تقبل منا، رۄبا، یہِ حض کٔرۍزِ سانہِ طرفہٕ قبوٗل، یہِ حض کٔرۍزِ سانہِ طرفہٕ قبوٗل۔ تِمو ووٚن نہٕ، اسہِ بنووُے تہٕ وۄنۍ چھُے پانس تام، قبوٗل کرِکھا نہ کرِکھا۔ یعنی عاجزی انکسٲری چھِ ایمان والٮ۪ن یتھ ہر لحاظس اندر زندگی اندر خیال تھاوٕنۍ۔ اور اللہ تعالیٰ کٔرِن تُہُنٛد عیٖد قبوٗل، سٲنۍ عیٖد قبوٗل۔ عیٖدینن پٮ۪ٹھ اوس رسول اللہ صلی اللہ علیہ وسلم دعا کران، تاکہِ یِم مستورات تہِ چھِ، مرد حضرات چھِ، اگر اگر تکلیفس اندر تہِ رٮ۪تس اندر میٲنۍ کوٗر کانٛہہ آسہِ، موج کانٛہہ، بیٚنہِ آسہِ، تٔمِس تہِ آو حُکُم کرنہٕ، عیٖد گاہس اندر نیر، نماز اگر نہٕ پرکھ تہِ، مگر نماز چھس نہٕ پرٕنۍ تہِ، مگر دُعاہس اندر گژھِ آمیٖنس اندر شٲمِل۔ رۄبس کُن چھُ دُعا کران کہِ رۄبا، امن و امان کر اَسہِ پٲدٕ حض۔ رۄبا، شرکٕچ غلاظت کر اَسہِ نِش دوٗر، بدعات و خرافت ہٕنٛز غلاظت کر اَسہِ نِش دوٗر۔ رۄبا، اَسہِ کر توحیٖدُک امن عطا، سُنت مبارکن ہُنٛد امن کر عطا، حلال روزی ہُنٛد امن کر عطا۔ رۄبا، سانٮ۪ن باغاتن کر برکت، سانٮ۪ن وارٮ۪ن کر برکت، سٲنِس تجارتس کر برکت۔ رۄبا، یِم اَسہِ اندر بٮ۪مار چھِ، رۄبا، تِمن کر شفا۔ رۄبا، شفای عاجل کر عطا، رۄبا، شفای کامل کر عطا۔ اللهم أذهب البأس رب الناس واشف أنت الشافي لا شافي إلا أنت شفاء لا يغادر سقما۔ اللهم اشفهم بشفائك ودوائهم بدوائك۔ اللهم اشفنا بشفائك ودوائنا بدوائك۔ اللهم اشف مرضانا ومرضى المسلمين يا رب العالمين۔ رۄبا، یِم اَسہِ اندر گُزریمٕتۍ چھِ، پرُس یِم اَسہِ اندر موجود ٲسۍ عید الاضحیٰ ہس پٮ۪ٹھ، اور آز چھِنہٕ اَسہِ اندر کینٛہہ، آز چھِ قبرن اندر آرام ترٲیِتھ۔ رۄبا، تِہُنٛد آخرت تہِ کٔرزِ سرفراز۔ رۄبا، اَسہِ تہِ کٔرزِ ییٚمہِ ساتہٕ موت، أسۍ تہِ گژھو موتٕکۍ شکار، سٲنِس موتہٕ وِزِ تہِ کٔرزِ اَسہِ سہوٗلت، اور سکرات و غمراتس منٛز کٔرزِ سہوٗلت، برزخی زندگی کٔرزِ منور، آخرتٕچ زندگی کٔرزِ منور۔ رۄبا، یِم سٲنۍ ہمساے چھِ گُزریمٕتۍ، رشتہٕ دار چھِ گُزریمٕتۍ، مٲلۍ سٕنٛدِ خاندانٕکۍ چھِ گُزریمٕتۍ، ماجہِ ہٕنٛدِ خاندانٕکۍ چھِ گُزریمٕتۍ، ییٚمہِ علاقٕکۍ گرٕ والٮ۪ن ہٕنٛدۍ ہمسایو، رشتہٕ دار تہٕ گرٕ وٲلۍ چھِ گُزریمٕتۍ، اسلام کِس حالتس اندر مسلمان ٲسۍ، رۄبا، تِمن سارنٕے مغفرت، رۄبا، تِمن سارنٕے مغفرت، رۄبا، تِمن سارنٕے جنتس اندر جاے، رۄبا، تِمن سارنٕے کٔرزیو مغفور مرحوم بنٲوزیوکھ۔ رۄبا، ییٚلہِ اَسہِ نِیِو، اَسہِ تہِ کٔرزیو مغفور مرحوم۔ رۄبا، پوٗرٕ اُمتس اندر کٔرِو امن امان پٲدٕ، عرب و عجم کٔرِو مسلمانن اندر امن امان پٲدٕ۔ رۄبا، پوٗرٕ وادی اندر أنِو اسلامُک امن امان، پوٗرٕ دُنیاہس اندر أنِو اسلامُک امن امان۔ یِم رۄبا غٲر مسلمان چھِ، تِم بنٲوِکھ پننہِ فضلہٕ سۭتۍ توحیٖد وٲلۍ مسلمان بنٲوِکھ۔ رۄبا، منٛگان چھُو ییٚلہِ اَسہِ موت یی، رۄبا، اَسہِ کٔرزیو سہوٗلت تَمہِ ساتہٕ پٲدٕ، اور سون ٲخری کلمہٕ تھٲوزیو، أشهد أن لا إله إلا الله وأن محمدا رسول الله صلى الله عليه وسلم۔ رۄبا، منٛگان چھُو اَسہِ حض کٔرزیو میدانِ محشرس اندر ہمسایہِ گری عطا محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ رۄبا، تِہُنٛد شفاعت، سفٲرِش تھٲوزیو اَسہِ میدانِ محشرس اندر نصیٖبس۔ رۄبا، حوضِ کوثرٕچ تریش کٔرزیو اَسہِ نصیٖبس۔ رۄبا، أمسٕے شانہٕ بٔڑِس پیغمبر نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ ہمسایہِ گری اندر کٔرزیو اَسہِ فردوسس اندر جگہ، جنت الفردوس الاعلیٰ ہس اندر کٔرزیو جگہ۔ یا رب، پنُن دیٖدار کٔرزیو نصیٖبس۔ رۄبا، پنُن دیٖدار کٔرزیو نصیٖبس۔ رۄبا، پنُن دیٖدار کٔرزیو نصیٖبس۔ اور ایمان والیو، اول ذوالحجہ پٮ۪ٹھ 13 ذوالحجہ کِس غروب آفتابس تام چھِ یِم ایام تکبیراتن ہٕنٛدۍ ایام۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ مطلقاً ییٚمہِ ساتہٕ صُبحن، شامنس، دۄہلہِ، راتھ کیُتھ پکان پکان گاڑِ اندر، بازرس اندر انسان پرِ۔ البتہ مشہوٗر معروٗف چھُ، صحابن نِش اثر میلان اَسہِ، تِم ٲسۍ 9 ذوالحجہ، یعنی یوم العرفہ کہِ صبح پٮ۪ٹھٕ 13مہِ ذوالحجہ عصرس تام برابر تکبیرات نماز پٔرِتھ تہِ پران۔ البتہ دوٚر چھُنہٕ یِمن اندر کرُن کِہیٖنۍ۔ اگرے کانٛہہ پرِ، انشاءاللہ خیرٕے خیر چھُ۔ اگر کانٛہہ پرِ تہِ نہٕ فرض پٔرِتھ، حرج چھُنہٕ انشاءاللہ کینٛہہ، مگر یِمن دۄہن اندر پزِ اکثریت سان تکبیرات پرٕنۍ۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ بیٚیہِ چھُ رۄبس منٛگان، رۄبا، اَسہِ بٮ۪مارن شفا، سانٮ۪ن ماجن شفا۔ رۄبا، مےٚ چھِ والدہ بٮ۪مار، تٔمِس کر شفا۔ رۄبا، یِم گرن اندر چھِ، تِمن سارنٕے ہدایت، سانٮ۪ن گوٚبرٮ۪ن ہدایت۔ آمین یا رب العالمین۔ عباد الله، رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. فاذكروا الله العظيم الجليل يذكركم، واشكروا على آلائه ونعمه يزدكم، ولذكر الله أكبر، والله يعلم ما تصنعون. والسلام عليكم ورحمة الله وبركاته. تکبیرات پران پرانی کرو، یہِ ہسا یہِ عیٖدگاہ اندرٕ یا علاقہٕ جگہ اندرٕ، یہِ ہسا انتقالی۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ کینٛہہ پونٛسہٕ ٲسۍ یہِ ہسا یہِ مسجد شریف خٲطرٕ آمٕتۍ حض، یہِ حض مغفرتہٕ خٲطرٕ اوس محمد اسلم بٹ صٲبن والدین حقس اندر 200 رۄپیہِ سوٗزمٕتۍ۔ دعایہِ مغفرتہٕ خٲطرٕ اوس غلام نبی بٹ سٕنٛدِ خٲطرٕ 500 رۄپیہِ آمٕتۍ حظ۔ رۄبَس کُن چھِ دُعا کران کہِ رۄبا، یِمن دۄنوٕنی میتن سان یِم تہِ باقٕے مُسلمان اموات چھِ، رۄبا، تِمن مغفرت۔ رۄبا، سارنٕے امواتن مغفرت۔ یِمو پونٛسہٕ سوٗزۍ، یِمو نہٕ سوٗزۍ، رۄبا، سارنٕے مغفرت۔ سارنٕے کٔرۍزیو جنتس اندر جاے۔ رۄبا، میٲنِس مٲلِس تہِ کٔرۍزیو جنتس منٛز جاے۔ سانٮ۪ن رشتہٕ دارن تہِ کٔرۍزیو جنتس منٛز جاے، یِم تہِ حالتِ ایٖمانس اندر گُزرے۔ آمین یا رب العالمین۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد، الله أكبر كبيرا، والحمد لله كثيرا، وأصيلا.